نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ سارنٕے چھُ پرنام۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ بھگوت گیٖتا چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ شیٚیمہِ ادھیایہِ ہٕنٛدۍ پٔرۍ اَسہِ وٕنیُک تامَتھ 20 شلوک، آز پَرو 21ہِم شلوک۔ ہرے کرشنا، اوم پرماتمنے نمہ۔ 21ہِم شلوک۔ سُکھم آتینتِکم یت تت بُدھِگراہیم اتیندریم ویتھی یتر ن چیو ایم استھتا چلتی تتوتہ۔ اَمیُک ارتھ، اتھ اوستایہِ وٲتِتھ پنُن پان پرزناوکھ، شۄدھ تہٕ سوٗکشم بۄدِ سۭتۍ اِندرین نٮ۪بر نیرکھ، اسیم دیوی آنند منس منٛز ژٕے پراوکھ۔ وُچھِتھ پرمیشور سوروٗپ، دۄکھو نِش ژٕ دوٗر گژھکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 22ہِم شلوک۔ یم لبدھوا چ اپرم لابھم منیتے ن ادھکم تتو، یسمن استھتا ن دکھین گروناپی وچالیتے۔ اَمیُک ارتھ، بڑِ کھۄتہٕ بڑِ دۄکھٕ سۭتۍ وِچلِت زانٛہہ نہ گژھکھ، پزرٕچہِ وتہِ پٮ۪ٹھ پکُن زانٛہہ نہ سا مٔشراوکھ۔ وُچھِتھ پرمیشور سوروٗپ پٲنۍ پانَے ژٕ سمجھکھ، اَمہِ کھۄتہٕ بڑِ بوٚڑ لابھ ژٕ نہ سا کانٛہہ تہِ مانکھ۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیایہِ یۄدوَے پرکھ۔ 23ہِم شلوک۔ تم ودھیا دُکھ سنیوگ ویوگم یوگ سنگتم، سہ نشچین یوکتویا یوگو انویرن چیتسا، س نشچین یوکتویا یوگو انروین چیتسا۔ اَمیُک ارتھ، سنسار تہٕ ویوہار دۄکھو نِش ییٚلہِ دوٗر ژٕ گژھکھ، تتھ اوستایہِ تیٚلہِ ژٕے پوٚز یوگی زانکھ۔ دھیروان بیٚیہِ پرسن من، درٛڈ نِشچے پنُن کرکھ۔ کرتوِ کرم زٲنِتھ پرٛتھ وِزِ یوگ سادھکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ 24ہِم شلوک۔ اسنکلپ پربھوان کامان تیکتوا سروان اشیشتہ، منسا ایو اندرییہ گرامم ونیمیہ سمنتتو۔ اَمیُک ارتھ، درٛڈ سنکلپ کٔرِتھ شرٛدھایہِ سان یوگ سادھکھ، یوگ ابھیاسچہِ وتہِ پٮ۪ٹھ وِچلِت زانٛہہ نہ گژھکھ۔ یژھایہِ کامنایہِ سارے منش دھرمٕچ ژٕ ترٛاوکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 25ہِم شلوک۔ شنیٚہ شنیٚہ اُپرمیت، بُدھیا دھرتے گرہیتیا۔ آتمسنستھم منہ کرتوا، ن کنچد اپی چنتیت۔ اَمیُک عرض، نٮ۪تھ نیرن تر یِتھَے کٔنی، یوگ ابھیاس جٲری تھاوکھ، پرمیشور سٕنٛدِ ورٲے بیٚیہِ نہٕ کٲنٛسہِ ہُنٛد دھیان کرکھ۔ بۄدِ تہٕ منہٕ کِنی کیول پرمیشور ناو سۄرکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 27ہِم شلوک۔ یتو یتو نِشچرتی منہ چنچلم استھِرم، تتو تتو نیمیتت آتمنیو وشم نیت۔ اَمیُک عرض، چنچل استھِر من ہٮ۪تھ زگتس ییٚلہِ پھیرکھ، یتھ یتھ وِشیس پٮ۪ٹھ تھپھ کرنس ونی ژےٚ من، تتھ نِش دوٗر گٔژھِتھٕے من پنُن ٹھہراوکھ ایشور بھکتی منٛز۔ من ژٕے لیٖن کرکھ، من ژٕ قوبوٗ کٔرِتھٕے شری کرشن ناو سۄرکھ۔ دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ 27ہِم شلوک۔ پرشانت منسم ہیینم یوگِنم سُکھم اُتمم، اُپیتی شانت رجسم برہم بھوتم اکلمشم۔ اَمیُک عرض، من ستھِر کٔرِتھ یوگی کیول مے کرِ یاد۔ یہِ چھُ کرشن بھگوان وَنان۔ من ستھِر کٔرِتھ یوگی کیول مے کرِ یاد۔ وُچھِتھ سچِد آنند گن، وُچھِتھ سچِد آنند گن، برہم رجو گُن شانت گژھکھ، سِدھی تس پراپت سپدان، دِویہِ سۄکھ چی بے شک، موکش میلان چھُیا بیٚیہِ، پاپو تہِ مُکت گژھکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 28ہِم شلوک۔ یُنجن ایوم سدا آتمانم یوگی وِگت کلمشہ، سُکھین برہم سنسپرشم اتینتم سُکھم اشنُتے۔ اَمیُک عرض، پاپ رٔہِتھ یُتھ یوگی یوگ ابھیاس سۭتۍ کران آسہِ نٮ۪تھ نِرنتر، پران پُشرِتھ میون دھیان پرمیشورس پراوان، سُہ یوگی سۄکھ پوٗروک پریم بھکتی ہُنٛد سۄکھ یوگ ابھیاس سۭتۍ کرکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 29ہِم شلوک۔ سرو بھوتستھم آتمانم سرو بھوتانی چاتمنی، ایکشتے یوگ یُکتو آتما سروتر سمدرشن۔ اَمیُک عرض، سارنٕے زیٖوَن منٛز کیول مے ژٕ وٕچھکھ، مے منٛز سٲری زیٖو۔ پرٛٮ۪تھ جایہِ ژٕے لبکھ، یِتھے کٔنی دِوی گیانُک امرت ژٕے سۄمبرکھ، وٕچھان یُتھ سیٚد یوگی۔ ساکشات سوروٗپ بے شک، دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ 30ہِم شلوک۔ یو مام پشیتی سروتر سروم چ مئی پشیتی، تسیہ اہم ن پرنشیامی، س چ مے ن پرنشیتی۔ اَمیُک عرض۔ پرٛٮ۪تھ جایہِ مے وٕچھتھٕے، مے منٛز سورُے وٕچھکھ، یُتھ یوگی بٔنِتھٕے، مےٚ نِش دوٗر زانٛہہ گژھکھ۔ بہٕ چانٮ۪ن ژٕ میانٮ۪ن ہمیشہٕ نظرن تل روزکھ، پرمیشور درشن دھیان یوگ سۭتٮ۪ن کرکھ، پرمیشور درشن دھیان یوگ سۭتٮ۪ن کرکھ۔ ہری اوم، جے شری کرشنا۔ از مہرا پٔرۍ 30 شلوک۔ نمسکار، پرنام مہرا چھُ تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیتا، یَتھ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ وٕنیُک تام پٔرۍ اَسہِ شیٚیِمہِ ادھیایہِ ہٕنٛدۍ 30 شلوک۔ از پَرو 31ہِم شلوک۔ اوم پرماتمنے نمہ۔ سروبھوت استھتم یا مام بھجتی ایکتم آستھتہ، سروتھا ورتمانوپی سہ یوگی مئی ورتتے۔ اَمیُک ارتھ، 31ہِم شلوکُک ارتھ۔ مےٚ تہٕ پرمیشورسٕے ییٚلہِ ژٕ کُنُے زانکھ، بھکتی پوٗروک ژٕ سیوا پرمیشورس کرکھ، پرٛٮ۪تھ طرفہٕ پرٛٮ۪تھ وِزِ ژٕے مے سۭتٮ۪ن روزکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 32ہِم شلوک۔ آتما اُپمین سروتر سمم پشیتی یہہ ارجن، سُکھم وا یدی وا دُکھم سہ یوگی پرماں متہ۔ اَمیُک ارتھ۔ لوٗکن ہٕنٛدِ دۄکھٕ دٲدۍ ژٕ سٲری پنٕنۍ زانکھ، پننٮ۪ن تہٕ پردٮ۪ن ہٕنٛدِ سۄکھٕ دۄکھٕ ہیوٗے سمجھکھ۔ اَمہِ سۭتۍ ہے ارزن سروشریشٹھ یوگی بنکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ، پرمیشور درشن دھیان یوگ سۭتٮ۪ن کرکھ۔ ارجن اُواچ۔ 33ہِم شلوک۔ یو ایم یوگو تیا پروکتہ سامیین مدھسودن، ایتسیہم ن پشیامی چنچلتوات استھتم استھرام۔ اَمیُک ارتھ، ییٚمہِ یوگُک ورنن کوٚرُتھ ہے مدھسودن، ویوہارس منٛز چھُ یہِ اسمبھو بیٚیہِ چھُ کٹھِن، تِکیازِ چنچل چھُ من۔ ووٚننس ارزن دیون، ون تم وٹل ژلوُن یہِ من۔ کِتھ پٲٹھۍ مۄچھِ منٛز رٹکھ وَنتَم وۄٹَل ژَلوُن یِمَن، کِتھ پٲٹھۍ مۄچھِ منٛزٕ رَٹَکھ بھگوت گیٖتایہِ ہٕنٛز دۄہَے۔ شیٚیِم ادھیایہِ یۄدوَے پَرَکھ۔ 34ہِم شلوک۔ چنچلم ہی منہ کرشن پرمتھا بلوت درٛڈھم، تساہم نگرہم منیے وایو اِو سُدُشکرم۔ 34ہِمہِ شلوکُک عرض۔ من چھُ وۄٹَل ہے کرشن ۂٹی بیٚیہِ سٮ۪ٹھاہ بلوان، مۄچھِ منٛزٕ رَٹُن گوٚو من، ہوا رَٹُن اَتھس منٛز زَن، اسمبھو یُتھ بنٛد کرُن ہوا، تیُتھُے منُک سوبھاو آسان۔ من کِتھ منناوَن، پرناو تیُتھ کانٛہہ سبق، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ شری بھگوان واچ۔ 35ہِم شلوک۔ اسمشیم مہاباہو منہ دُرنگرہم اچلم۔ اسمشیم مہاباہو منہ دُرنگرہم اچلم۔ ابھیاسین تو کونتیہ ویراگینا چ گرہیتے۔ اَمیُک عرض۔ من وش کرُن چھُے کٹھِن، مگر سمبھو ہے ارجن، ابھیاس سۭتی چھُ ہیٚچھُن۔ من کرُن یہِ، وش کرُن یہِ چنچل من، ابھیاس سۭتی چھُ ہیٚچھُن۔ وش کرُن یہِ چنچل من، تیاگ کہِ ویراگہِ سۭتۍ، تیاگ کہِ ویراگہِ سۭتۍ۔ ہے کُنتی پُتر ارجن، نٮ۪تھ ابھیاس سۭتۍ کرکھ وش پنُن من بے شک۔ بھگوت گیٖتایہِ ہٕنٛز دۄہے شیٚیِم ادھیایہِ یۄدوَے پرکھ۔ اسنیت آتمنا یوگا دُشپراپہ اِتی مے متے۔ وشے آتمنا تو یتتا شکیا آپتم اواپتم اپایتہ۔ وشاتمنا تو یتتا شکیا واپتم اپایتہ۔ اَمیُک عرض۔ یوگ سادھنا چھِ کٹھِن، چھُ اگر چنچل من، سہل چھِ یوگ سادھنا، سہل چھے یوگ سادھنا۔ قوبوٗ چھُے اگر من، بار بار اَمیُکُے ابھیاس، لگاتار کوٗشِش کرکھ، سنژتھ من تھاونس اُپاے یِم ژٕ سٲری کرکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ ارجُن واچ۔ 37ہِم شلوک۔ ایتہ شردھیا اُپیتہ یوگات چلت مانسہ، اپراپی یوگ سنسدھم کام گتم کرشن گچھتی۔ اَمیُک عرض۔ شردھاوان یوگی مگر چھُس من چنچل، یوگ سادھنس منٛز چھُے گژھان وِچلِت تس من۔ کیٛاہ اوستھا چھِ تٔمۍ سٕنٛز، پرٛژھنس ارزن دیٖوَن۔ کتھ اوستھایہِ سُہ پرٛاوان، یوگ سِدھِن پرٛٲوِتھ وَنتم ہے شری کرشن۔ سنشے یُتھ مےٚ دوٗر کرہکھ، بھگوت گیٖتایہِ ہٕنٛز دۄہے۔ شیٚیِم ادھیاے یۄدوَے پرکھ۔ 38ہِم شلوک۔ کشچِت ن اُبھے وِبھرٛشٹا، چھِنن ابھرم اِو نشیتی۔ اپرتِشٹھا مہاباہو، وِموٗڈھا برٛہمن پتھِ۔ اَمیُک ارتھ۔ پرم برٛہم ژھانٛڈنس منٛز اتھٕ وتہِ یُتھ یوگی، چنچل سوبھاو سۭتۍ برٛشٹ یا نشٹ ما گژھان۔ اوٚبُر کُنہِ ساتہٕ یِتھ کٔنۍ چھل چھانٛگرِ بیوٚن بیوٚن گژھان، سُہ چنچل سوبھاو یوگی یِژھے دشایہِ ما پرٛاوان، تس ما چھنہٕ میلان کُنہِ لوٗکس تہِ بیٹھک۔ دۄکھٕ ساگرس اپور ترکھ، پرم آنند پرٛاوکھ۔ دۄکھٕ ساگرس اپور ترکھ، پرم آنند پرٛاوکھ۔ 39ہِم شلوک۔ ایتد مے سنشیم کرشن، چھیتُم ارہسہِ اشیشتہ۔ تت انیہ سنشیوسہِ اسیہ، چھیتا ن ہی اُپپدیتے۔ اَمیُک ارتھ۔ اتھ میٲنِس سنشیس دوٗر کرتہٕ ہے شری کرشن، یِم سٲری سنشے دوٗر ژٕے کٔرِتھٕے ہٮ۪ککھ۔ سمبھو چھُنہٕ بیٚیہِ کانٛہہ دِنس اَمہِ گیانُک سبق۔ ژٕے چھُکھ یہِ زانن وول تہٕ پوٗرٕ پٲٹھۍ سمجھاوکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ شری بھگوان اُواچ، 40ہِم شلوک۔ پارتھ نَیوَ ہین اترٛ وِناشہ تسیہ وِدیتے۔ نَ ہِ کلیانکرٛت کشچِت دُرگتِم تات گچھتی۔ 40ہِمہِ شلوکُک ارتھ۔ بھگوت پراپتی وتہِ پٮ۪ٹھ کیول ست کرمٕے کرکھ، یہہ لوٗکس تہٕ پرِ لوٗکس نشٹ برٛشٹ زانٛہہ نا گژھکھ۔ آتم اُدھار باپتھ نِرنتر ست کرمن کرکھ۔ ارجنس ووٚن شری کرشنن، دُرگتہِ نِش یِتھ کٔنۍ بچکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ نمسکار مہراج، تۄہہِ سارنٕے میون۔ از مہراج پٔرِ 40 شلوک۔ بوٗزِو مہراج بھگوت گیٖتا، یتھ چھُ کوٚرمُت سادھو صٲبن کٲشِر پٲٹھۍ انواد۔ ؤلِو أسۍ تہِ پرو، أسۍ تہِ بوزو۔ یہِ شیٚیِم ادھیاے چلان۔ وُنیُک تام پٔرۍ اَسہِ 40 شلوک، از پرو أسۍ 41ہِم شلوک۔ اوم پرماتمنے نمہ۔ ہرے کرشنا۔ 41ہِم شلوک۔ پراپیہ پُنیہ کِرتاں لوکان اُشِتوا شاشوتی سمہ۔ شُچینام شریمتام گیہے یوگ بھرشٹو ابھیجایتے۔ 42ہِم شلوک۔ अथवा योगिनामेव कुले भवति धीमताम्। एतत् हि दुर्लभतरं लोके जन्म यत् ईदृशम्। 41مہِ تہٕ 42مہِ شلوکُک عرض۔ یوگہِ ابھیاس سۭتۍ بیٚیہِ پُنہِ کرمو سۭتۍ یُتھ یوگی چھُ واتان اُتم لوک سۄرگہٕ لوکس۔ پُنہِ کرمن ہُنٛد پھل بھوگِتھ یِوان زنمس مہاپُرش بیٚیہِ شرٛمان سٕنٛدِسٕے کٲنٛسہِ گرس یا زنمس چھُ یِوان بُدھیمان تہٕ یوگی کۄلس۔ مگر اتھ زنمس یُن منشس سٮ۪ٹھاہ دُرلب، بھو ساگرس ترنُک موقعہٕ میلان بیٚیہِ اکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 43م شلوک۔ تتر تم بدھی سنیوگم لبھتے پوروہ دیہکم۔ یتتے چ تتو بھویہ سنسِدھو کُرو نندن۔ امیُک عرض۔ تمہِ یوگہٕ ابھیاسہٕ سۭتۍ پٔتمِس زنمس منٛز، تمہِ یوگہٕ ابھیاسہٕ سۭتۍ پٔتمِس زنمس منٛز یہِ کینٛژھا دیوی سوبھاو ژےٚ زیوٗنمُت تتھ زنمس، تمہِ دیوی سوبھاو سۭتۍ پنُن پریاس جٲری تھاوکھ۔ نٔوِس زنمس ژٕ پوٗرن سفلتا پرٛٲوِتھ ہٮ۪ککھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 44م شلوک۔ پوروہ ابھیاسین تینیو ہیتے ہی اوشوپی سہ۔ جگیاسو اپی یوگسیہ شبد برہم اتی ورتتے۔ امیُک عرض۔ دیوی سوبھاو بیٚیہِ تِم پوٗرو زنمٕکہِ ست کرم سہایہِ تس چھِس روزان۔ بھگوت ناو تس زپنس آکرشت اتھ گٔژھِتھ سمبُدھی یوگ کرکھ۔ سٲری کرم پھل تیاگ کٔرِتھ پوٗرٕ یوگی بنکھ۔ پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ 45م شلوک۔ پریتنات یتمان تو یوگی سمشدھ کلوشہ۔ انیک جنم سنسدھ تتو یاتی پرام گتم۔ امیُک عرض۔ پوٗرو زنمن ہٕنٛدِ کرم بیٚیہِ ییٚمہِ زنمٕکہِ پریاس سد بُدھِ تہٕ پزِ نِشٹاے یوگ ابھیاس کرکھ۔ اَمہِ ابھیاس سۭتۍ سِدھی ہُنٛد لابھ پرٛاوکھ۔ یہِ کٔرِتھ ییٚمہِ زنمے ژٕ پرم دھامس واتکھ۔ 46م شلوک۔ तपस्विभ्यो अधिकः योगी ज्ञानिभ्योऽपि मदधिकः। कर्मभ्यः च अधिको योगी तस्मात् योगी भव अर्जुन। اَمیُک ارتھ۔ تپسی سٕنٛدِ کھۄتہٕ جان چھُے اگر گیانی بنکھ، گیانی بننہٕ کھۄتہٕ جان نِشکام کرم کرکھ، مگر تمہِ کھۄتہٕ گوا تھوٚد اگر یوگٕچ ژٕ سادکھ۔ توے کِنی ہے ارزن، جان چھُے یوگی بنکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ 47م شلوک۔ योगिनाम् अपि सर्वेषां मद्गतेन अन्तरात्मना। श्रद्धावान् भजते यो मां सः मे युक्ततमो मतः। اَمیُک ارتھ۔ سارنٕے یوگیو منٛزٕ سُے گوا تھوٚد یوگی، نٮ۪تھ نِرنتر شرٛدھایہِ سان کیول مے پوٗزی۔ انتا کرنن منٛز دھیان میونُے ژٕ کرکھ، آتم بل سورُے پنُن صرف مے کُن ژٕ تھاوکھ۔ تھوٚد یوگی ژٕ مانتھ شرٛدھایہِ سان اگر یوگ سادکھ، پرمیشور درشن دھیان یوگ سۭتۍ کرکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ بھگوت گیتایہِ ہٕنٛز دۄہے شیٚیِم ادھیاے یۄدوَے پرکھ۔ دۄکھ ساگرس اپور ترکھ، پرم آنند پراوکھ۔ شیٚیِم ادھیاے مہرا وٲژ آندن۔ ہری اوم۔ ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। हरि ओम, हरि ओम, हरि ओम तत्सत्। हरे कृष्णा।